لۄکُٹ نوجوان چھُ کھڑا گژھان۔ نسا عمر ابن الخطاب، خلیفۃ المسلمین، فتوا گوٚو غلط، مسلہٕ گوٚو غلط۔ دوٚپُس، وَن سا جِگرا، کیٛاہ دٔلیٖل؟ آز یژھا مولوی صٲب، تَس ہا کَرنَس اعتراض۔ پتہٕ چھِ محلہٕ وٲلۍ تہِ آسان وۄتھان، ہے، ژٕ کٔمِس چھُکھ سوال کران؟ أمِس گٔے 20 ؤری ییٚتہِ اِمامت کران۔ نعوذ باللہ۔ ادبہٕ سان اگر سوال پرٛژھِ، سوال گژھِ جواب میلُن کِنہٕ نہٕ؟ یِہے گٔے شخص پرستی۔ یہِ چھُ فلان دارالعلومُک فارغ، ژٕ کوٚت واتکھ، ژٕ کرکھ أمِس سوال؟ سوال بنہِ، سوال چھُ کرُن، ادبہٕ سان سوال کرُن اور أمِس عٲلمس چھُ جواب ضروٗر دیُن۔ یہِ چھُ دیٖن۔ سٲری مسلہٕ گژھن امی سۭتۍ حل۔ ییٚلہِ کانٛہہ سوال آسہِ گژھان، کانٛہہ مسلہٕ آسہِ درپیش یِوان، أسۍ ونو کہِ تَلہٕ سا اتھ متعلق کیٛاہ کوٚر بیان محمد رسول اللہ۔ پیغمبر چھُنا مشترکہٕ وراثت اَسہِ۔ قرآن چھُ مشترکہٕ وراثت مسلمانس۔ ییٚلہِ سُہ پننِس پننِس گلی کُن چھان بُلاوان، یہِ چھُ پریشان گژھان۔ یہِ ملت گٔژھ نہٕ شخص پرست بنٕنۍ۔ ییٚتہِ گوٚژھ آسُن خٲلی دیٖن، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ انسان بُرٲیی خلاف کُنُے زوٚن کھڑا گژھان چھُ، أمِس چھُنہٕ گرِ تہِ پتہٕ جواب ہٮ۪کان بٔنِتھ۔ أمِس چھُ بعضے مول تہِ ونان، دپان، "ژےٚ چھا سٲری ڈٔلمٕتۍ، ژٕے یوت چھُکھ ٹھیٖک؟ ژےٚ چھا سٲری غلط تہٕ ژٕے یوت چھُکھ دیٖن ونان؟" اتہِ چھُ أمِس پنُن پان تہِ بعضے مشکوک باسان، پروردگار، یہِ چھِ کتھ صحیح؟ دُنیا چھا تیٚلہِ سٲرٕے غلط، تیٚلہِ چھُسا بٕے یوت صحیح؟ یِہوٚے چھُ اِنسان، ییٚلہِ شیطان أمِس پتہٕ یہِ وسوسہٕ ترٛاوان چھُ، أمِس تہِ چھُ پٹرِ پٮ۪ٹھ بۄن ژھٕنان وٲلِتھ۔ یعنی معاشرٕ چھُ أمِس مجبوٗر کران، یہِ معاشرٕ ونان چھُ، تقاضہٕ کران، ژےٚ چھُے تٔتھۍ وتہِ پٮ۪ٹھ پکُن۔ وَإِلَّا أمِس چھُ پنُن پان باسان کُنُے زوٚن معاشرس منٛز۔ اللہ تعالیٰ چھُ ونان کہِ ژٕ مٔنٛگزِ نہٕ طریٖق، ژٕ مٔنٛگزِ نہٕ سبیٖل، ژٕ کیٛاہ منٛگکھ؟ صراط۔ ییٚلہِ زندگی ہٕنٛدِس کُنہِ مرحلس پٮ۪ٹھ کُنُے زوٚن آسکھ، اتھ وتہِ ٲسۍ زِ نظر دِوان، یہِ چھا دبیمٕژ کِنہٕ نہ؟ ییٚلہِ ژےٚ باسہِ یہِ چھےٚ کثرت سان دبیمٕژ، یہِ چھےٚ نِشٲنی، اتھ پٮ۪ٹھ چھِ لوٗکھ ژےٚ برونٛٹھ تہِ پٔکۍمٕتۍ۔ تمام حمد و تعریف، شکر و سپاس تٔمِس معبود برحقس کُن، ییٚمۍ اَسہِ نعمت اسلام اور نعمت ایمان نصیب فرمو۔ حمد و شکر تٔمِس خالق کائناتس کُن، ییٚمۍ پنٕنۍ ٲخری کتاب قرآن مجید سانہِ خٲطرٕ رہبری ہٕنٛز کتاب مقرر فرمو۔ حمد و ثنا تٔمِس ذات ذوالجلالس، ییٚمۍ سانہِ رہبری تہٕ رہنمٲیی خٲطرٕ پنُن ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم اسہِ کُن مبعوث فرمو۔ یُس زیرِ بحث سورہ مبارک اسہِ چھُ، سُہ چھُ سورۃ الفاتحہ۔ اور یُس ٲخری نقطہٕ گُذشتہٕ جمعس اندر زیرِ گفتگو اوس، سُہ اوس صراط الذین انعمت علیہم۔ پروردگار، ییٚمہِ وتہِ ہٕنٛز رہنمٲیی تہٕ توفیق ییٚمِکۍ طلبگار أسۍ چھِ، سۄ گژھِ سیٚز آسٕنۍ، یتھ نہٕ کُنہِ تہِ جایہِ موڑ آسہِ۔ سۄ گژھِ ہموار آسٕنۍ، یتھ نہٕ کُنہِ تہِ جایہِ پریشٲنی، اُتراو چڑاو آسہِ۔ سۄ وتھ گژھِ سۄ آسٕنۍ، یۄس وسیع تہٕ کُشادٕ آسہِ۔ سۄ وتھ گژھِ سۄ آسٕنۍ، یۄس انسانس مقصدس واتنایہِ۔ یہِ نقطہٕ ٲسۍ أسۍ تۄہہِ برونٛہہ کنہِ تفصیٖلن تھاوان کہِ اللہ تعالیٰ ہن کیازِ چھُ مقامِ دعاہس پٮ۪ٹھ بندٕ ہیٚچھنومُت؟ ژٕ ٲسۍ زِ منگان اهدنا الصراط المستقیم۔ ییٚلہِ زن وتہِ خٲطرٕ سبیل تہِ ونان چھِ، استعمال عرب کران چھِ۔ یہِ سبیل کیازِ آو نہٕ ییٚتٮ۪ن؟ یا طریٖق چھُ عربیس اندر وتہِ ونان، طریٖقُک استعمال کیازِ کوٚر نہٕ خالقِ کائنات؟ بلکہِ اتٮ۪ن آو تخصیص سان صراط۔ گُذشتہٕ جمعس اندر ؤنۍ اَسہِ تِم ژور وصف، یِم عربی زبٲنۍ اندر وتہِ خٲطرٕ استعمال گژھن، اور امہِ پتہٕ ونو أسۍ صراط۔ صراط ہسا گٔیہِ سۄ وتھ یۄس سیوٚد آسہِ۔ گوٚو رۄبس چھِ أسۍ منگان، پروردگار، اسہِ کٔرۍ زِ سۄ رہنمٲیی عطا، یتھ نہٕ کُنہِ تہِ جایہِ موڑ آسہِ، تِکیازِ یہِ موڑ چھُ انسانس زندگی اندر واریاہ پریشان تھاوان کہِ یپٲرۍ گژھا کِنہٕ یپٲرۍ۔ رۄبہٕ، سۄ وتھ کٔرۍ زِ اسہِ عطا یۄس ہموار آسہِ۔ یہِ نہٕ سۄ وتھ آسہِ یتھ اکہِ طرفہٕ اکہِ بالہٕ آسٮ۪م کھالان، بیٚیِس بالس آسٮ۪م والان۔ نہ، یہِ گژھِ یہِ ہموار وتھ آسٕنۍ۔ رۄبہٕ، سۄ وتھ کٔرۍ زٮ۪م عطا یۄس انتہٲیی کُشاد آسہِ، یُس تتھ پٮ۪ٹھ یژھِ پکُن، تٔمِس گژھِ پرٛٮ۪تھ کٲنٛسہِ سۄ مقام تہٕ جاے میلٕنۍ تتھ منٛز۔ رۄبہٕ، مےٚ کٔرۍ زِ سۄ صراط مستقیم عطا یۄس مےٚ منزلس واتنایہِ۔ آز چھُ اَسہِ پوٗنٛژِم نۄقطہٕ زیرِ بحث اَنُن کہِ عرب چھِ وَنان صراط، ییٚلہِ تَتھ اندر پانٛژھ وصف لبنہٕ یِن۔ ژۄن ہُنٛد تذکر کوٚر اَسہِ۔ پوٗنٛژِم یُس تِم شرط وَنان چھِ، أن يكون الطريق مسلوكا۔ صراطس چھِ تیٚلہِ صراط عربیس اندر ونان، ییٚلہِ تتھ اندر یہِ پوٗنٛژِم صفت آسہِ لبنہٕ یِوان۔ سُہ پوٗنٛژِم صفت چھُ کہِ یہِ وتھ گژھِ رۄب آسٕنۍ مسلوكا۔ مسلوک معنی گوٚو یتھ پٮ۪ٹھ لوٗکھ پٔکۍمٕتۍ آسن۔ یہِ چھُ زبردست نۄقطہٕ سمجھنٕچ۔ رۄبہٕ، مےٚ کٔرۍ زِ سۄ وتھ عطا یتھ پٮ۪ٹھ لوٗکھ پکن وٲلۍ نہٕ آز پکن۔ أسۍ کِتھ پٲٹھۍ سمجھو کُس چھُ صحیح، کُس چھُ غلط؟ تِکیٛازِ ییٚتہِ چھُ پرٛٮ۪تھ کُنہِ سٹیجس پٮ۪ٹھ، پرٛٮ۪تھ کُنہِ ممبرس پٮ۪ٹھ پرٛٮ۪تھ کانٛہہ شخص پانس کُن بُلاوان، پننہِ فکرِ کُن بُلاوان، پننِس جماعتس کُن بُلاوان۔ 1400 ؤری گُزرے، یہِ نوجوان چھُ اتھ معاملس اندر واریاہ پریشان۔ یِم ہسا چھِ پکن وٲلۍ، یہِ چھُ ونان بہٕ چھُس صحیح وتہِ پٮ۪ٹھ صراط مستقیم، بیاکھ چھُ ونان بہٕ چھُس سیٚزِ وتہِ، ہُہ چھُ ڈوٚلمُت۔ میانہِ خٲطرٕ چھُ یہِ فٲصلہٕ کرُن مُشکِل۔ از ونہٕ بہٕ از کُس چھُ صراط مستقیمس پٮ۪ٹھ۔ اوے کوٚر نہٕ قرآن مجیدن لفظ طریق استعمال، سۄ گٔے کانٛہہ تہِ وتھ۔ اوے کوٚر نہٕ خالق کائناتن لفظ سبیل استعمال، بلکہ سورۃ الفاتحہ اندر یُس مقام دعا چھُ، تتٮ۪ن آو استعمال کرنہٕ اهدنا الصراط المستقیم۔ پروردگار، مےٚ کٔرۍ زِ تمہِ وتہِ ہٕنٛز رہنمٲیی یتھ وتہِ پٮ۪ٹھ لوٗکھ پٔکۍمٕتۍ آسن۔ یہِ چھُ اہم لفظ۔ پکن وٲلۍ نہٕ از۔ أزیُک پکن وول ممکن یہِ آسہِ صحیح تہِ، یہِ آسہِ غلط تہِ۔ عام مسلمانس چھِ پچھان کرٕنۍ مُشکِل۔ رۄبہٕ سۄ صراط منگان سۄے بہٕ یتھ وتہِ پٮ۪ٹھ پٔکۍمٕتۍ آسن۔ اگر وۄنۍ تُہۍ اوترُک بیٛاکھ صفت اتٮ۪ن جوٗڑِو کہِ یہِ وتھ چھِ آسان وسیع۔ گوٚو امیُک معنی گوٚو رۄبہٕ مےٚ ہٲوزِ سۄ وَتھ یَتھ پٮ۪ٹھ لوٗکھ کثرت سان پٔکۍمٕتۍ آسن۔ گوٚو، یہِ چھُنہٕ وٕنکٮ۪ن کٮ۪ن پکن والٮ۪ن پٮ۪ٹھ کینٛہہ، بلکہِ یِم پٔکۍمٕتۍ آسن۔ یہِ نقطہٕ تھٲیِو تُہۍ ذہنس اندر، ییٚمہِ ساتہٕ قرآنِ مجیدٕکۍ یِم آیات نٲزِل ٲسۍ گژھان، تمہِ ساتہٕ کم لوٗکھ ٲسۍ یِم وتہِ پٮ۪ٹھ پٔکۍمٕتۍ ٲسۍ؟ یا تتھ زمانس اندر کم لوٗکھ یِم تتھ وتہِ پٮ۪ٹھ پکان ٲسۍ؟ تتٮ۪ن چھِ زٕ چیٖز برونٛہہ کُن یِوان۔ پروردگار، اسہِ ہٲوزِ سۄ وتھ یتھ پٮ۪ٹھ لوٗکھ پٔکۍمٕتۍ آسن۔ اتٮ۪ن چھُ صاف واضح کہِ پروردگار، اسہِ ہٲوزِ انبیاء علیہم الصلوۃ ہٕنٛز وتھ، کیٛازِ تِمے چھِ وُنیُک تام پٔکۍمٕتۍ اتھ پٮ۪ٹھ۔ پکن وٲلۍ گٔے پتہٕ۔ ییٚمہِ ساتہٕ یہِ آیات، یہِ سورہ فاتحہ نٲزِل گوٚو، تمہِ ساتہٕ ٲسۍ منٛگان دعا کہِ پروردگار، اسہِ ہٲوزِ سۄ وتھ یتھ کثرت سان لوٗکھ پٔکۍمٕتۍ آسنٕے۔ امیُک معنی گوٚو کہِ ییٚمہِ ساتہٕ ژٕ عقائدٕکۍ معاملات آسنٕے، چون عقیدٕ، رۄبہٕ سٕنٛز وحدانیت کیٛاہ گوٚو، توحید ربوبیت تہٕ توحید الوہیت کیٛاہ گوٚو، پتہٕ پرکھ ژٕ قرآنِ مجید، تتہِ پرکھ ژٕ انبیاء علیہم الصلوۃ والسلام ہٕنٛدۍ تذکر۔ امیُک معنی گوٚو کہِ عقیدٕ رٹکھ ژٕ پیغمبرن ہُنٛد۔ اور تمام انبیاء علیہم الصلوۃ والسلام ہُنٛد عقیدٕ چھُ اوسمُت کُنُے۔ عقیدس چھنہٕ کٕہٕنۍ فرق۔ شرعی معاملات، طریقۂ عبادت، روزدر کِتھ پٲٹھۍ، ممکن یِم معاملات چھِ امتو پٮ۪ٹھ امتس تام مختلف روٗدمٕتۍ، مگر عقیدٕ چھُ تمام پیغمبرن کُنُے اوسمُت۔ وۄنۍ ییٚلہِ ژٕ وَنکھ، پروردگار، مےٚ ہٲوزِ سیٚز وَتھ، تَمیُک معنی گوٚو، ژٕ چھُکھ وَنان رۄبَس، پروردگار، مےٚ ہٲوزِ پیغمبرن ہٕنٛز وَتھ۔ بیٚیہِ ییٚمہِ ساتہٕ یِم آیات نٲزِل ٲسۍ گژھان، اَتھ پٮ۪ٹھ ٲسۍ ابتدٲئی عمل کرن وٲلۍ صحابۃ الکرام رضوان اللہ علیہم اجمعین۔ امہِ پتہٕ یِم آیہِ، تِہنٛز وتھ نہٕ، بلکہِ یِم تمہِ ساتہٕ عمل کرن وٲلۍ ٲسۍ۔ اگر تُہۍ وٕچھِو، کثرت سان یِم اتھ وتہِ پٮ۪ٹھ پٔکۍمٕتۍ چھِ، تِم چھِ صحابۃ الکرام رضوان اللہ علیہم اجمعین۔ وۄنۍ ییٚلہِ پوٗنٛژِم شرط چھُ ونان، ژےٚ چھے رۄبس سۄ وتھ منٛگٕنۍ یتھ پٮ۪ٹھ لوٗکھ پٔکۍمٕتۍ آسن۔ تِم کم ٲسۍ؟ تِم ٲسۍ صحابۃ الکرام رضوان اللہ علیہم اجمعین۔ صراطس متعلق چھُ یہِ اکھ اہم نقطہٕ یُس بہٕ تُہنٛدٮ۪ن ذہنن اندر چھُس یژھان ترٛاوُن۔ یُس آز سڑکہٕ بناوان، روڈ تعمیٖر کرنُک، یہِ چھُ انداز اکھ جدید اکھ، پختہٕ روڈ یتھ ونان چھِ أسۍ۔ لیکن اگر تُہۍ ماضی ہسٹری پٔرِو، تمہِ ساتہٕ اوس اکثر علاقہٕ پتہٕ علاقہٕ، گامہٕ پتہٕ گام کٔچ روڈ آسان۔ سُہ روڈ بنان کِتھ پٲٹھۍ اوس؟ لوٗکھ ٲسۍ تتھ وتہِ زٔمیٖنس پٮ۪ٹھ پکان، سۄ وتھ ٲس دباونہٕ یِوان۔ ییٚلہِ یہِ وتھ دباونہٕ ٲس یِوان، لوٗکھ ٲسۍ پتہٕ اتھ پٮ۪ٹھ پکان۔ وتھ ٲس یِہے۔ یُس یہِ أسۍ آیہ کریم پران چھِ، یہِ چھُ 1400 ؤری برونٛٹھ نٲزِل گوٚمُت۔ اتھ منٛز چھُ وۄنۍ فٲیدٕ، یہِ وتھ گژھِ آسٕنۍ دبیمٕژ۔ تِکیازِ انسان ییٚمہِ ساتہٕ زندگی ہُنٛد سفر کران چھُ، امہِ پتہٕ چھُ وتہِ پکان، وتہِ پکان، ممکن أمِس گژھِ وتہِ پکان پکان وحشت، اگر یہِ کُنُے زوٚن لوٚگ وتہِ۔ اکھ چھُس بہٕ کُنُے زوٚن، یہِ وحشت یُس أمِس، یِتھ پٲٹھۍ وٕنکیٚن اَسہِ گژھان چھُ، یِم تہِ صاحبِ دیٖن نوجوان چھِ، تِمن چھُ یِہوٚے وحشت تہِ وٕنکیٚن۔ تِم چھِ یژھان، تِم چھِ دیٖنس سۭتۍ محبت کران، تِم چھِ دیٖنس پٮ۪ٹھ یژھان عمل پیرا گژھُن، لیکن تِمن چھُ باسان معاشرس اندر پنُن پان کُنُے زوٚن۔ یہِ کرِ ہا رسم و رواجن ہُنٛد مُقابلہٕ، کینٛہہ چھُنہٕ ہٮ۪کان کٔرِتھ۔ یہِ کرِ ہا بے حیٲیی ہُنٛد مُقابلہٕ، کینٛہہ چھُس نہٕ معاشرٕ مانان۔ پتہٕ ییٚلہِ یہِ کُنُے زوٚن گرس اندر رشتہٕ دٲری منٛز کھڑا گژھان چھُ، أمِس چھُ وحشت گژھان۔ أمِس چھُ پننِس پانس پٮ۪ٹھ پتہٕ شک گژھان، تیٚلہِ چھُ سا بٕے یوت صحیح، باقٕے چھا تیٚلہِ سٲری غلط؟ أمِس چھُ بسا اوقات سوسایٹی اندر سُہ معاملہٕ پٲدٕ گژھان، یہِ چھُ پتہٕ پانسٕے پٮ۪ٹھ شک کران۔ دُنیا چھُ اکہِ طرفہٕ، بہٕ چھُس اکہِ طرفہٕ۔ اوے چھُ قرآنِ مجیدُک یہِ نۄقطہٕ سمجھُن لایق۔ رب، مےٚ ہٲوزِ سۄ وتھ یتھ پٮ۪ٹھ لوٗکھ پٔکۍمٕتۍ آسن۔ یہِ نۄقطہٕ سمجھایہِ ژےٚ یہِ کتھ کہِ اگر ژٕ معاشرس اندر ظُلمس، بے حیٲیی، بے ایٖمٲنی خلاف کُنُے زوٚن کھڑا گژھکھ، کُنُے زوٚن، ژےٚ گژھِ نہٕ وحشت گژھُن کینٛہہ، بحیثیت مومن۔ تِکیازِ رب، بہٕ چھُس وٕنکیٚس سڑکہِ پٮ۪ٹھ کُنُے، مگر یۄس یہِ وتھ چھےٚ نا، یہِ چھےٚ دبیمٕژ واریاہ۔ امیُک معنی گوٚو، یتھ پٮ۪ٹھ چھِ لوٗکھ پٔکۍمٕتۍ۔ اگر بہٕ چھُس کُنُے زوٚن وٕنکیٚن، یہِ چھُ گہرٕ نۄقطہٕ اتھ اندر صراطس منٛز۔ ییٚلہِ انسان بُرٲیی خلاف کُنُے زوٚن کھڑا گژھان چھُ، أمِس چھُنہٕ گرِ تہِ پتہٕ جواب ہٮ۪کان بٔنِتھ۔ أمِس چھُ واضح مول تہِ ونان، دپان، "ژےٚ چھا سٲری ڈٔرمٕتۍ، ژٕے یوت چھُکھ ٹھیٖک؟ ژےٚ چھا سٲری غلط تہٕ ژٕے یوت چھُکھ دیٖن ونان؟" اتہِ چھُ أمِس پنُن پان تہِ بعضے مشکوک باسان، پروردگار، یہِ چھِ کتھ صحیح؟ دُنیا چھا تیٚلہِ سٲرٕے غلط، تیٚلہِ چھُسا بٕے یوت صحیح؟ یِہوٚے چھُ اِنسان، ییٚلہِ شیطان أمِس پتہٕ یہِ وسوسہٕ ترٛاوان چھُ، أمِس تہِ چھُ پٹرِ پٮ۪ٹھ بۄن ژھٕنان وٲلِتھ۔ یعنی معاشرٕ چھُ أمِس مجبوٗر کران، یہِ معاشرٕ ونان چھُ، تقاضہٕ کران، ژےٚ چھُے تٔتھۍ وتہِ پٮ۪ٹھ پکُن۔ وَإِلَّا أمِس چھُ پنُن پان باسان کُنُے زوٚن معاشرس منٛز۔ اللہ تعالیٰ چھُ ونان کہِ ژٕ منٛگزِ نہٕ طریٖق، ژٕ منٛگزِ نہٕ سبیٖل، ژٕ کیٛاہ منٛگکھ؟ صراط۔ ییٚلہِ زندگی ہٕنٛدِس کُنہِ مرحلس پٮ۪ٹھ کُنُے زوٚن آسکھ، اتھ وتہِ ٲسۍ زِ نظر دِوان، یہِ چھا دبیمٕژ کِنہٕ نہ؟ ییٚلہِ ژےٚ باسہِ یہِ چھےٚ کثرت سان دبیمٕژ، یہِ چھِ نِشٲنی، اتھ پٮ۪ٹھ چھِ لوٗکھ ژےٚ برونٛٹھ تہِ پٔکۍمٕتۍ۔ گوٚو، یہِ وتھ اگر اتھ پٮ۪ٹھ لوٗکھ پٔکۍمٕتۍ چھِ، یہِ واتنایہِ ژےٚ منزلت، اگر ژٕ کُنُے زوٚن تہِ کھڑا چھُکھ۔ ژٕ پکھ، ژٕ تھاو سفر جٲری۔ یہِ چھُ پوٗنٛژِم نۄقطہٕ، صراط کتھ وتہِ چھِ عرب ونان۔ گوٚو، اگر وٕنکہِ معاشرس اندر دینی زندگی چھِ، عقائد، عبادات، معاملات، امہِ پتہٕ چھِ أسۍ دینی ترازوس پنٕنۍ معاشرتی زندگی، اتھ چھِ وزن أسۍ کران، اتھ چھُ واریاہ فٲصلہٕ أسۍ لبان۔ اللہ تعالیٰ ونان، ییٚلہِ ژٕ منٛگان آسکھ، ژٕ ٲسۍ زِ ونان، "اهدنا الصراط"، پروردگار، مےٚ ہٲوزِ سۄ وتھ۔ اکھ چھُم اکہِ طرفہٕ لمان، بیٛاکھ چھُم بیٚیہِ طرفہٕ بُلاوان، اکھ تہِ ممبر کران استعمال، بیٛاکھ تہِ ممبر کران استعمال، اکھ تہِ قرآنُک ناو ہٮ۪وان، بیٛاکھ تہِ قرآنُک ناو ہٮ۪وان، اکھ تہِ پیغمبر سُنٛد تذکر کران، بیٛاکھ تہِ پیغمبر سُنٛد تذکر کران۔ مگر رۄبہٕ، میون چھُ سوال، مےٚ پکنٲوزِ تٔتھۍ وتہِ پٮ۪ٹھ، یتھ پٮ۪ٹھ لوٗکھ پٔکۍمٕتۍ، صحابۃ الکرام پٔکۍمٕتۍ چھِ۔ اگر یہِ نۄقطہٕ أسۍ سمجھ نا، ییٚتہِ مۄکلن سٲری اختلافات، سٲری اختلافات۔ قرآن مجید اوس نٲزِل گژھان اور ڈائریکٹ ٲسۍ یہِ وحی بوزان صحابۃ الکرام رضوان اللہ علیہم اجمعین۔ عبداللہ بن مسعود ٲسۍ فرماوان رضی اللہ تعالیٰ عنہ، فرماوان ٲسۍ، أسۍ ٲسۍ درس رٹان 10 آیہ کریمن ہُنٛد۔ استاد اوس محمد رسول اللہ، طالب علم ٲسۍ صحابۃ الکرام پیغمبرس نِش 10 آیہ کریم رٹان۔ یِم ٲسۍ سمجھان، یِمن پٮ۪ٹھ ٲسۍ عمل کران۔ اتھ دوران اگر کُنہِ قٕسمُک سوال اوس، پیغمبر اوس سُہ سوالس جواب دیُن، سُہ اوس اشکالات دوٗر کران۔ ییٚلہِ پتہٕ سمجھان تہِ ٲسۍ، عمل تہِ ٲسۍ کران، امہِ پتہٕ ٲسۍ نٔے دعاے کریٖم ٲسۍ رٹان۔ گوٚو، یہِ چھُ سُہ دیٖن، قرآنِ مجیٖد اوس نٲزِل گژھان، صحابہٕ ٲسۍ قرآنِ مجیٖد پران اور پرناون وول اوس پانہٕ محمد رسول اللہ۔ اُمتس اندر چھُ اختلاف دوٗر کرنُک ساروی کھۄتہٕ آسان طریٖقہٕ۔ اے شافعی، پننِس پانس مانن والہِ، یہِ چھُ سوال اَسہِ فرقن ہُنٛد، مسلکن ہُنٛد ییٚتہِ۔ اے پننِس پانس شافعی ونن والہِ، أسۍ چھِ امام شافعیس احترام کران، آسُن تہِ گژھِ مسلمانس۔ أسۍ چھِ تٔمۍ سٕنٛدِ عظمتُک لحاظ کران، أسۍ چھِ تٔمۍ سُنٛد ناو بوزان، أسۍ چھِ پران رحمت اللہ۔ مگر یۄس دیٖنٕچ کتھ آسہِ، امام شافعی ہٕنٛز کتھ گژھِ واتٕنۍ برابر صحابن تام، رضوان اللہ علیہم۔ حنبلی پننِس پانس ونن والہِ، ییٚلہِ أسۍ امامن ہٕنٛز کتھ چھِنا کران، یِم چھِ تِم اعلام اُمتس اندر گُزریمٕتۍ، یِمو زِندٕ دیٖن پننٮ۪ن پننٮ۪ن زمانن منٛز کوٚرمُت چھُ۔ احمد بن حنبل ٲسۍتن، امام شافعی رحمت، ابو حنیفہ رحمت اللہ علیہ، یِمو پوٗرٕ زندگی دیٖن کہِ نشر و اشاعتس اندر صرف کٔرمٕژ۔ مگر أسۍ بنے شخص پرست۔ اسہِ باسیو یتھ 1.5 اینٹ کہِ ممبرس بہٕ کھٔسِتھ چھُس، یی چھُ صحیح۔ ییٚتہِ چھِ نوجوان مسلمان بُنیٲدی اَمی معاملہٕ سۭتۍ زیادٕ پریشان۔ پرٛٮ۪تھ کانٛہہ چھُ ممبرس پٮ۪ٹھ دعویٰ کہِ بہٕ چھُس صحیح، باقٕے چھِ غلط۔ سٲری مسلہٕ گژھن اَمی سۭتۍ حل۔ ییٚلہِ کانٛہہ سوال آسہِ گژھان، کانٛہہ مسلہٕ آسہِ درپیش یِوان، أسۍ وَنو کہِ تَلہٕ سا اَتھ مُتعلِق کیٛاہ کوٚر بیان محمد رسول اللہ۔ پیغمبر چھُنا مشترکہٕ وراثت اَسہِ؟ قرآن چھُ مشترکہٕ وراثت مسلمانس۔ ییٚلہِ سُہ پننِس پننِس گلی کُن چھان بُلاوان، یہِ چھُ پریشان گژھان۔ یہِ ملت گٔژھ نہٕ شخص پرست بنٕنۍ۔ ییٚتہِ گوٚژھ آسُن خٲلی دیٖن، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تاریخٕچ اکھ لۄکٕٹ مثال اکھ سمجھاوو بہٕ تۄہہِ۔ ییٚلہِ أسۍ وَنان شخص پرستی، یہِ چھَنہٕ اِمامو یہِ شخص پرستی دُنیاہَس منٛز أنمٕژ، یہِ چھِ اَسہِ پتہٕ بنٲومٕژ۔ حجس اوس پننِس دورِ خلافتس اندر حضرت عمر ابن الخطاب۔ آز چھُ حجُک موقعہٕ چلان۔ اچھا، یہِ چھُ مضموٗنس سۭتۍ اَسہِ تعلق تہِ، یہِ واقعہ تھاوان اور منہج صحابہ بیان کران۔ اور واریاہ لچھِ بٔدۍ حٲج آسن مکہ مکرمہ وٲتمٕتۍ۔ اور لچھِ بٔدٮ۪ن چھُ واتُن۔ اللہ تعالیٰ چھُ منٛگان، پروردگار، یِم وٲتۍ، یِمن واتُن چھُ، پروردگارا، صحیح سلامت واتنٲیزِ۔ مکہ مکرمہ چھِ تاریخ کٮ۪ن واریاہن واقعاتن پھِر دِوان۔ ییٚلہِ حٲج صٲب کھڑا چھُ گژھان اور امہِ پتہٕ چھُ گتھ آسان دِوان خانہ کعبس، پتہٕ چھس برابر پننٮ۪ن نظرن اندر سُہ منظر یِوان، ییٚمہِ ساتہٕ حضرت ابراہیم تہٕ حضرت اسماعیل تعمیٖرِ نو اوس خانہ کعبس کران۔ امہِ پتہٕ چھُ بیٖرِ زمزمس پٮ۪ٹھ آب تریش چٮ۪وان۔ یہِ چھِ اکھ تاریخ اکھ زبردست کہِ اکھ خاتوٗن چھِ ٲسمٕژ، رۄبہٕ سٕنٛز اکھ خاتوٗن چھِ، یہِ چھِ پنٕنۍ خاندارن تہِ تمہِ ساتہٕ ژھٕنمٕژ ترٲیِتھ۔ شیٖر خوار بچہٕ اوسُس۔ حجرِ اسود اتٮ۪ن درٛاے، مقامِ زمزم نِشن کھٔژ کوہِ صفاہس پٮ۪ٹھ۔ بچہٕ سٕنٛدِس تلاش آبہٕ کِس تلاش، تریشہِ ہٕنٛدِس تلاشس اندر۔ خاندارس ونیو، دوٚپنس، اے ابراہیم، ییٚتہِ چھُنہٕ بسٲنی یتھ مکہ مکرمس اندر کانٛہہ۔ یتھ صحراہس تہٕ شیٖنہس اندر کِتھ پٲٹھۍ ترٛاوکھ ژٕ أسۍ کُنُے زوٚن؟ بہٕ چھَس نہٕ، مےٚ چھُ وطن ترٛوومُت، رشتہٕ ترٛوومُت۔ وۄنۍ چھُ اکھ خاندار زندگی اندر۔ وۄنۍ چھُ آز سُہ تہِ ترٛاوان اور سۭتۍ چھُم پنُن شیٖر خوار بچہٕ۔ مگر ابراہیم علیہ الصلوۃ والسلام، یہِ گوٚو زندگی اندر یہِ توکل، انشاءاللہ بہٕ تہِ کرو جمعہ دۄہ أسۍ گفتگو نٔیِس جمعہس اندر امیُک مستقل اکھ تاریخ اکھ مسلمانن ہٕنٛز۔ دوٚپُس، اے ابراہیم، ژٕ چھُکھ نہٕ واپس جواب تہِ، آز چھُ گۄڈٕنِچ تہِ دۄن بٲژن ہُنٛد معاملہٕ۔ مےٚ چھِ چٲنۍ زندگی خبر ژٕ کِتھ پٲٹھۍ گُزٲرٕتھ مےٚ سۭتۍ زندگی۔ مگر آز چھُ چون کردار بدل، ژٕ چھُکھ نہٕ پتھ پھِرِتھ نظر تہِ مےٚ کُن دِوان۔ کیٛاہ ژےٚ ما چھُے اللہ تعالیٰ ہن یِہوٚے حُکم دیُتمُت؟ سبحان اللہ۔ واپس پھیوٗر، دوٚپنس، بس وۄنۍ وٲژٕکھ یتھ مقامس پٮ۪ٹھ۔ مےٚ چھُ ربن ووٚنمُت، یہِ موج تہٕ شیٖر خوار بچہِ، یہِ ترٛٲیزٮ۪ن شِنہس اندر۔ پانہٕ پھِرزِ واپس۔ مےٚ زٲنۍ یہِ تہِ بے ادبی، اگر بہٕ واپس پھِرٕ، ژےٚ جوابٕے یوت دِمے۔ یہِ چھِ توکلٕچ تاریخ۔ دوٚپنس، ییٚلہِ اللہ تعالیٰ ژےٚ حُکم کوٚرمُت چھُے، ژےٚ ییٚمہِ ربن حُکم کوٚرُے، ژٕ کر تٔمِس رب سٕنٛز فرمان بردٲری۔ اسہِ ووٚنُن یتھ صحراہس اندر، أسۍ بنو یتھ صحراہس اندر رب سٕنٛدۍ فرمان بردار۔ چھِ سُہ توکلٕچ تاریخ، ییٚمۍ زمزم پٲدٕ کوٚرمُت چھُ۔ حج چھُ کران پننِس دورِ خلافتس اندر حضرت عمر ابن الخطاب رضی اللہ تعالیٰ۔ 10 ذی الحجہ چھُ، دۄہ چھُ 10 ذی الحجہ، یۄس بٔڑ عیٖد یتھ أسۍ ونان چھِ۔ 9 ذی الحجہ چھُ سارنٕے حاجن آسان عرفات کِس مٲدانس منٛز ٹھہراو کرُن، برابر یوٚتتھ تام آفتاب لوسان چھُ۔ خانہ کعبس اندر کوٚر بیان محمد رسول اللہ، فرماو، یُس شخص خانہ کعبس اندر، حرمِ مکس اندر اکھ نماز پرِو، تٔمِس چھُ 1 لچھ نماز ہٕنٛز مٔزوٗرۍ کران عطا ذاتِ پاکِ حضرتِ۔ مگر یہِ حٲج صٲب ہیٚکیٛاہ ؤنِتھ یہِ؟ بہٕ نسا گژھٕ نہٕ عرفات کینٛہہ، بہٕ پرٕ پانٛژھ نماز خانہ کعبس منٛز۔ مےٚ ہسا چھُ 5 لچھن نمازن ہُنٛد اجر، ہیٚکیٛاہ ؤنِتھ؟ بلکہِ أمِس چھُ اللہ تعالیٰ ونان، یِم لچھِ بٔدۍ نمازن یہِ مٔزوٗر ترٛاو، ژٕ وات میدانِ عرفاتس منٛز، تٔتی چھُے کھڑا گژھُن۔ دیٖن ما چھُ قیاس؟ دیٖن ما چھُ قیاس آرٲیی؟ یہِ ژےٚ تہٕ مےٚ دٮ۪ماغس اندر کتھ وسہِ۔ دورِ خلافتس اندر اوس حج کران حضرت عمر ابن الخطاب رضی اللہ تعالیٰ۔ 10 ذی الحجہ چھُ حٲج صٲبس آسان بُنیٲدی زٕ ژور کامہِ کرنہِ۔ اکھ چھُ آسان أمِس رمی جمرات کرُن، یعنی یتھ ونان چھِ أسۍ کٲشِر پٲٹھۍ شیطان مارُن۔ یعنی یہِ اوس 9 ذی الحجہ عرفاتس منٛز۔ راتھ گُزٲر أمۍ مزدلفہس اندر۔ اور امہِ پتہٕ چھُ یہِ آفتاب کھسنہٕ برونٛٹھ، مگر گاش گژھِ آسُن پھوٚلمُت، یہِ چھُ نیران مِنا کُن۔ مِناہس اندر چھِ أمِس اکھ کٲم، گۄڈٕنِچ یہِ کرِ رمی جمرات۔ دوٚیِم کٲم چھِ أمِس، یہِ کرِ قربان۔ لیکن آز چھُ حجاج کرامو آسان گۄڈے یِم پونٛسہٕ تہِ ادا کٔرمٕتۍ، اس لیے کانٛہہ ضروٗرت چھَنہٕ پیارنٕچ۔ اَمیُک معنی گوٚو دوٚیِم کٲم گٔے۔ کیٛاہ ژٕ چھُہن یہِ وکیٖل بناوان؟ اس لیے چھَنہٕ ژےٚ اَمہِ وقتُک انتظار کرُن۔ ژٕ کر ترٛیٚیِم کٲم وۄنۍ۔ ژےٚ چھُے مس کاسُن یا کٹٲے کرٕنۍ، اور امہِ پتہٕ بدلاو ژٕ احرامی لباس، روز عام پلون منٛز۔ ترٛےٚ کامہِ۔ اکھ چھُ أمِس 10مہِ ذوالحجہ عیٖز دۄہ رمی جمرات أکِس جایہِ شیطان مارُن۔ قۄربٲنی چھےٚ گٔمٕژ، اگر گژھنَے آسہِ، ترتیٖب چھےٚ بہتر یِہوٚے، اَمہِ پتہٕ کرِ قۄربٲنی۔ ترٛیٚیِم کٲم چھِ أمِس، أمِس چھُ مس کاسُن، اَمہِ پتہٕ کرِ غسل، باقٕے نَم کاسہِ۔ یِم چھِ احرام چہِ پابندی آسہٕ، یِم گژھِ أمِس ختم ساتہٕ۔ اتھ چھِ ونان تحلل اول۔ یعنی یِم تہِ اگر ییٚمۍ شخصن یِم ترٛےٚ کامہِ کرِ، احرام کہِ سببہٕ یِم تہِ أمِس پابندی حٲج صٲبس آسہٕ، تِم گٔے ختم۔ اکٲے پابندی چھِ أمِس برابر روزان، تِکیازِ أمِس چھےٚ ژوٗرِم کٲم کرٕنۍ، أمِس چھُ خانہ کعبُک طواف، طوافِ زیارت کرُن، سعی ہٮ۪تھ۔ یوٚتَتھ تام یہِ طوافِ زیارت کرِ نہٕ، توٚتَتھ تام چھِ أمِس اکھ پابندی روزان موٗجوٗد، سۄ چھَنہٕ ہٹان کینٛہہ ترٛیٚیو کامیو سۭتۍ۔ حجاج کرامن چھُ 10مہِ ذی الحجہ درس دِوان، خطبہٕ پران حضرت عمر ابن الخطاب۔ امہِ پتہٕ فرموو، اذا رمیتم الجمرة وذبحتم وحلقتم فقد حل لكم كل شيء حرم عليكم إلا النساء والطيب۔ فرموو، حٲجو، از حض چھُ 10م ذی الحجہ، از حض چھو تۄہہِ کینٛہہ کامہِ کرنہِ۔ درس کُس چھُ دِوان؟ خطبہٕ کُس چھُ پران؟ ہیٚچھناوان کُس چھُ؟ حضرت عمر ابن الخطاب رضی اللہ تعالیٰ۔ فرمووُکھ، ییٚمہِ ساتہٕ تُہۍ رمی جمرات کٔرِو، ذبح کٔرِو، حلق یا مس کٲسِو، چاہے کٹنگ کرِ یا حلق کرِ، تۄہہِ پٮ۪ٹھ چھِ تمام تِم پابندی ختم گژھان، یِم احرام کہِ موٗجوٗب تۄہہِ پٮ۪ٹھ لاگوٗ آسہٕ گٔمژٕ۔ تۄہہِ ہسا روزنو زٕ پابندی موٗجوٗد، توٚتَتھ تام یوٚتَتھ تام تُہۍ خانہ کعبُک طواف ہیٚیِو کٔرِتھ۔ فرمووُکھ، اکھ روزِ بٲژس پٮ۪ٹھ بٲژ حرام، ییٚکہِ أمِس قریب گٔژھِتھ۔ بیٚیہِ روزِ بیٛاکھ پابندی موٗجوٗد، سۄ گٔے کہِ یہِ حٲج صٲب ہیٚکہِ نہٕ پانس خوشبوٗ مٔلِتھ۔ یہِ درس چھُ دِوان حاجن حضرت عمر ابن الخطاب رضی اللہ عنہ۔ اتہِ ووت نوجوان اکھ، أمِس اوس ناو سالم، یہِ وَنو بہٕ پتہٕ سالم کُس اوس۔ نوجوان اکھ چھُ کھڑا گژھان حٲجن منٛز، دپان چھُ، اے عمر ابن الخطاب، فتوا گوٚو غلط۔ یا سبحان اللہ، یا سبحان اللہ۔ لۄکُٹ نوجوان چھُ کٔمِس سوال کران، کٔمِس اعتراض کران؟ عمر ابن الخطابس رضی اللہ تعالیٰ عنہ۔ أمۍ سٕنٛدِ عظمتس متعلق دۄہے چھِ أسۍ پران کہِ یہِ چھُ سۄ ذات، سۄ شخصیت، سۄ پرسنلٹی ییٚمہِ اُمتٕچ، ییٚمِس برونٛہہ کنہِ قیصر کسریٰ تہِ اوس تھر تھر ٲسٕکھ وۄتھان۔ مگر تھر تھر کمہِ سۭتۍ ٲس؟ کردار سۭتۍ وۄتھان۔ ظٲہری جاہ و جلال اوس نہٕ کینٛہہ، تٔمِس آسان جامہ مبارکن پانٛژھ پانٛژھ شےٚ شےٚ پچہِ لٲگِتھ۔ یِہوٚے ایٖمانُک دبدبہٕ اوس خلفائے راشدیٖنن اوسمُت۔ لۄکُٹ نوجوان چھُ کھڑا گژھان، نسا عمر ابن الخطاب، خلیفۃ المسلمین، فتوا گوٚو غلط، مسلہٕ گوٚو غلط۔ دوٚپُس، وَن سا جِگرا، کیٛاہ دٔلیٖل؟ از یژھا مولوی صٲب، تَس سا کٔرنَس اعتراض۔ پتہٕ چھِ محلہٕ وٲلۍ تہِ آسان وۄتھان، ہے، ژٕ کٔمِس چھُکھ سوال کران؟ أمِس گٔے 20 ؤری ییٚتہِ اِمامت کران۔ نعوذ باللہ۔ ادبہٕ سان اگر سوال پرٛژھِ، سوال گژھِ جواب میلُن کِنہٕ نہ؟ یِہے گٔے شخص پرستی۔ یہِ چھُ فلان دارالعلومُک فارغ۔ ژٕ کوٚت واتکھ، ژٕ کرکھ أمِس سوال؟ سوال بنہِ، سوال چھُ کرُن۔ ادبہٕ سان سوال کرُن اور أمِس عٲلمس چھُ جواب ضروٗر دیُن۔ یہِ چھُ دیٖن۔ بہٕ چھُس یتھ ممبرس پٮ۪ٹھ، پرٛٮ۪تھ کٲنٛسہِ شخصس چھُ ییٚتہِ سوال کرنُک حق۔ انتظامیہ چھُنہٕ یہِ، ہے، تُہۍ کیٛازِ کٔرِو مولوی صٲبن ووٚن تنگ؟ نہ، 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 آپ کا حق بنتا ہے۔ یہِ شخص پرستی یۄس ملتس اندر ییٚتہِ ژاے نا، أمی کوٚر پارٕ پارٕ ییٚتہِ۔ عمر ابن الخطابٕے نہٕ، بلکہِ خلیفۃ المسلمین، یُس امہِ ساتہٕ قریب قریب 22 لچھن مربع میٖلن پٮ۪ٹھ حکمران اوس۔ یا سبحان اللہ۔ بس گوٚبرا، کیٛاہ سا غلط گوٚو؟ بس بیان چھےٚ کران حضرت عائشہ صدیقہ۔ یا سبحان اللہ، یا سبحان اللہ۔ اکہِ طرفہٕ عمر ابن الخطاب، بیٚیہِ طرفہٕ چھُ لۄکُٹ نوجوان، مگر یہِ چھُ دلیل دِوان، یہِ چھُ دِوان۔ فرماوان چھُس کہِ بیان کوٚر حضرت عائشہ صدیقہ ام المؤمنین رضی اللہ تعالی عنہا، كنت أطيب رسول الله، كنت أطيب رسول الله صلى الله عليه وسلم لإحرامه حين يحرم ولحله قبل أن يطوف بالبيت۔ یہِ چھُ بخاری حدیث۔ عمر ابن الخطاب، فتوا گوٚو غلط۔ ییٚلہِ حٲج صٲب طواف برونٛٹھ یِم ترٛےٚ کامہِ کرِ، اکھ مورُن شیطان، بیٚیہِ کوٚرُن ذبح، بیٚیہِ کوسُن مس۔ ژٕ چھُکھ ونان زٕ پابندی روزن برقرار، اکھ گوٚو خوشبو، بیٚیہِ گٔے پنُن بٲژ۔ مگر عائشہ صدیقہ ہسا چھِ بدل مسلہٕ بیان کران۔ نس عائشہ صدیقہ کیٛاہ ونان؟ نس عائشہ صدیقہ ونان کہِ حج کوٚر محمد رسول اللہ۔ عائشہ صدیقہ، بہٕ ٲسٕس سۭتۍ تٔمِس۔ یا سبحان اللہ۔ مےٚ ہسا مول پانہٕ خوشبو پیغمبر کریمس صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ تِمو احرام لوگ، ییٚمہِ ساتہٕ تِمو احرام لوگ۔ اور احرام گنٛڈنہٕ برونٛٹھ تہِ اگر حٲج صٲب پانس خوشبو، احرامس نہٕ، پننِس پانس خوشبو مولہِ، یہِ چھُ سنت۔ عائشہ صدیقہ بیان کران، مےٚ کوٚر حج، اسہِ سۭتۍ ٲس حجٕچ قیادت کران محمد رسول اللہ۔ احرام لوگ، مےٚ ہسا مٔنٛج پانہٕ پیغمبر کریم سٕنٛدِ جسمِ اطہرس خوشبو۔ بیٚیہِ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم تحلل اول کوٚر، یعنی ہُم ترٛےٚ کامہِ کٔرِتھ، وُنہِ اوس پیغمبرس طواف کرنَے، مےٚ مٔنٛج بیٚیہِ خوشبو پیغمبر سٕنٛدِ جسمِ اطہرس۔ امیُک معنی گوٚو کہِ پابندی روٗز اَکٕے، خوشبو ہیٚکہِ مٔلِتھ، خاتوٗنٕے یٲژ چھِ پابندی بس۔ فرمان صدقت، جوانا، چونُے سوال چھُ صحیح۔ مےٚ کَرے غلط رہبری صاحب۔ یہِ کُس چھُ بیان کران؟ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ یُس یہِ سالم چھُنا لۄکُٹ بچہِ نوجوان، یہِ چھُ سالم حضرت عمر ابن الخطابس نیٚچوِ سُنٛد نیٚچوٗ۔ یا سبحان اللہ۔ نیٚچوِ سُنٛد نیٚچوٗ گوٚو کھڑا، بٕڈِ ببس گوٚو کھڑا۔ نہ صدقت، نہ پٔزۍ پٲٹھۍ گوٚو مےٚ مسلہٕ غلط۔ اگر طواف کعبہ أمِس حٲجِس کرنَے چھُ، بٲژ چھُس حرام، مگر خوشبو ہیٚکہِ لٲگِتھ۔ مسلہٕ مۄکلیوا؟ دپان سالم بن عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، عمر ابن الخطاب سُنٛد زُر، یہِ گوٚو حٲجن منٛز کھڑا۔ مختلف علاقن اندر، مختلف ممالکن پٮ۪ٹھ حجاج کرام آمٕتۍ، فرموو کہِ فسنت رسول اللہ۔ صحابو، حٲجو، تُہۍ ہا گٔژھِو پننٮ۪ن پننٮ۪ن شہرن، پننٮ۪ن پننٮ۪ن مُلکن واپس۔ یہِ منظر کٔرِو تُہۍ تتہِ تہِ یاد کہِ اکھ نوجوان ووت اعتراض کوٚرُن کٔمِس؟ عمر ابن الخطابس۔ مگر عمر ابن الخطابن کوٚر نہٕ بحث مباحث۔ تیٚلہِ حدیث وٕچھ، دوٚپنس، صدقت۔ اے گوٚبریا، ژٕ ہا چھُکھ پوٚز ونان۔ مےٚ ہا نیوٗ پنُن کلام واپس۔ مگر حجاج کرامن ووٚننکھ، دوٚپ، ییٚلہِ تُہۍ پننٮ۪ن پننٮ۪ن علاقن منٛز وٲتِو، یہِ کتھ تھٲیزیو یاد، فسنت رسول اللہ صلی اللہ علیہ وسلم احق ان ناخذ بها من قول عمر بن الخطاب۔ منہج بنٲیزیو پننٮ۪ن شہرن اندر یِہوٚے کہِ ییٚمہِ ساتہٕ پیغمبر کریم سُنٛد سُنت ٲسِو نیران، اَکہِ طرفہٕ آسیا پیغمبر سُنٛد حدیث، پیغمبر سُنٛد سُنت، بیٚیہِ طرفہٕ آسیا میٲنِس بٕڈبب سُنٛد کلام۔ یا سبحان اللہ۔ یہِ نا میٲنِس بٕڈبب سُنٛد کلام رٔٹِو، پیغمبر کریم سُنٛد کلام رٔٹِو۔ یہِ چھُ دیٖن۔ اگر یِہوٚے اَسہِ معیارِ دیٖن بَنہِ نا، تعلیٖم سمجھنُک معیار، اَسہِ کَتہِ روزان ییٚتہِ اختلافات؟ أسۍ کَتہِ بَٹہٕ ہاو گٔلِیَن اندر، کوچَن اندر، ٹولِیَن اندر؟ بیٚیہِ ٲسۍ وَنان بار بار کہِ فَإِنَّ خَيْرَ الْحَدِيثِ كِتَابُ اللَّهِ۔ کتاب اللہ یعنی قرآن مجید۔ کانٛہہ مسلک چھا دُنیاہس اندر ونان اسہِ چھا بدل کتاب؟ نہ، قرآن۔ کٲنٛسہِ امامن چھا بیٚیہِ کُنہِ کتابہِ ہٕنٛز رہبری کٔرمٕژ؟ بس قرآن۔ فإن خير الحديث كتاب الله وخير الهدي هدي محمد۔ ییٚلہِ قرآن مجیدٕچ تشریح تہٕ تفسیٖر آسہِ پرُن، اتھ چھُ خالقِ کائناتن یہِ کتابٕے یٲژ نٲزِل کٔرمٕژ کینٛہہ۔ یہِ کتاب سمجھاون وول تہِ چھُنہٕ کائناتس اندر مبعوث کوٚرمُت۔ سُہ گوٚو محمد رسول اللہ۔ اگر عمر ابن الخطاب سُنٛد قول ٹکراوان چھُ سنتس سۭتۍ، أمِس چھُ نیٚچوِ سُنٛد نیٚچوُے اعتراض کران اور عمر ابن الخطاب چھُ پنُن کلام نِوان واپس۔ یہِ چھُ صراط مستقیم مسلمانس۔ یہِ چھِ أسۍ ونان کتاب اللہ، توحید، رسالت۔ أسۍ چھِ اللہ تعالیٰ ہس منگان، اهدنا الصراط المستقيم۔ پروردگار، اسہِ ہٲوزِ سۄ وتھ یۄس سیوٚد آسہِ۔ پٔتِم خطبہٕ تھٲیزِ ذہنس اندر۔ سۄ وتھ صراط، طریٖق چھُنہٕ قرآن استعمال اتٮ۪ن کوٚرمُت۔ صراط یعنی یۄس سیٚز آسہِ، یتھ نہٕ کُنہِ تہِ جایہِ موڑ آسہِ، یۄس ہموار آسہِ، یتھ نہٕ اُتراو چڑاو کُنہِ تہِ جایہِ آسہِ، یۄس کُشاد آسہِ، یتھ پٮ۪ٹھ سٲری پکن آرام سان، بیٚیہِ یۄس منزلس واتناون واجِنۍ آسہِ۔ پوٗنٛژِم صفت ووٚن آز اسہِ، سۄ وتھ پروردگار یتھ پٮ۪ٹھ لوٗکھ پٔکۍمٕتۍ آسن کثرت سان۔ تِمن اندر چھُ گۄڈٕنیُک یِوان صحابۃ الکرام رضوان اللہ علیہم اجمعین۔ اگر أسۍ سٲری أتھۍ وتہِ پٮ۪ٹھ پکو، کانٛہہ ہیٚکیٛاہ ؤنِتھ کٲنٛسہِ ژٕ چھُکھ غلط، بہٕ چھُس صحیح؟ اگر یِہوٚے معیار بناوو کہِ ہے چٲنۍ مولوی صٲبن کیٛاہ پوٚر ممبرس پٮ۪ٹھ، کیٛاہ نہٕ پوٚرُن، مگر اسہِ گژھِ سُہ قرآن سنت سۭتۍ دلیل آسٕنۍ، اختلاف گژھِ ہا؟ وتھ چھَنا اکٕے؟ اگر یہِ منہج مسلمان بناو، یِہوٚے چھُ دیٖن۔ تُہۍ یِم تہِ عبادت کٔرِو، تِمن عبادتن اندر لٔبِو یِہوٚے کتھ۔ حجٕچ مثال کرِ اکھ زٕ أسۍ وٕنیُک تام بیان۔ اللہ تعالیٰ چھُ منگان، پروردگار اسہِ کر فہم قرآن عطا، ربا اسہِ کر فہم سنت عطا، ربا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ فاعتبروا يا أولي الألباب لعلكم تفلحون۔